محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وعن معاذ بن جبل رضي الله تعالى عنه قال سمعت رسول الله صلى الله عليه وسلم يقول من لقي الله لا يشرك به شيئا ويصلي الخمس ويصوم رمضان غفر له. قلت أفلا أبشرهم يا رسول الله؟ قال دعهم يعملوا. رواه أحمد. یم حدیث راوی چھ حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ اخ جلیل القدر صاحب سب یم فرماون سمیت رسول اللہ صلی اللہ علیہ وسلم یقول میں ہسا بوز نبی رحمت صلی اللہ تعالیٰ علیہ وسلم اس فرماون یعنی یمو چھ پانہ بوزمت پیغمبر صلی اللہ علیہ وسلم کیا فرمو من لقی اللہ لا یشرک بی شیئا یم انسان اللہ تبارک تعالیٰ سی ملاقات کور یت حالس من سوس شریف ٹھہراون شریف اس سے ٹھکر ٹھہرا اللہ تبارک تعالیٰ سوس مان سو وحدہ اللہ شریف ویسلی الخمس بیوس پانچ پانچ وقت نماز اس پڑھن ویسوم رمضان بیوس رمضان شریف چھ روز تھان ماہ شام چھ روز تھاون غفر لہ تم سسا مغفرت کرن تمس یہ کیا کرن مغفرت قل تو حضرت معاذ بن جبل فرمان مے کور عرض افلا ابشرهم کیا حظ بہ دم نا یمن امہ کت گوی لکن ونا بہ کا جی یم انسان اس انسان اللہ تعالیٰ سے ملاقات یت حالس مز گئی مراد یمس موت آو یت حالس پہ سہ اس نے خدا سنس چیز شریف ٹھہراون کی بیس پانچ وقت نماز پڑھن اور بیا سو رمضان شریف سے روز تھاون تمس ہسا کر اللہ تبار تعالیٰ کیا بہ دماز دکان امس بشارت حضور صلی اللہ علیہ وسلم فرمایا دعوہم تراوک تم یعنی مجھے امس بشارت فی الحال یا عملو تم روزن عمل کرن تم روزن عمل خبر تم مت ران ات پہ ڈوک دپن چلو اچھا ماہ شام روز تھان بیچ نماز پانچ پڑھنے اور بیچ شرک کرن کہین باقی اعمال ترائن پانچ وقت نماز علاوہ تھی نوافل تہجد نماز تزویش ام بغیر باقی باقی اعمال بے شمار نیکی تم ترائن کرنی امس میں دن بشارت مراد غفر اللہ تمس ہسا یہ مغفرت کرنے مراد گناہ صغیرا گناہ لکٹن لکٹن گناہ کیا کرے اللہ تعالیٰ البتہ بڑن گناہ خطرہ توب اللہ عظیم لیکن اللہ تبارہ سے رحمت واریہ وسیع اگر سہ ات پہ انسان بڑن گناہ تم مغفرت ہکن ونت کہ نیکی رمضان چہ روز تھان نیکی نماز پڑھن نیکی توحید پہ روزن نیکی قرآن پاک سمجھ آمد ارشاد ان الحسنات یذہبن السیئات بے شک نیکی برائیں مٹاون نیکی برائیں مٹاون انسان اس پڑھ نماز اس کری نیکی ان شاء اللہ رحمٰن ام سی سان سون کان کا برائی مٹے مز سان کان کا برائی کیا مٹے مز مگر یس مزہ صرف ترین چیزوں تذکر کرن اخ آو توحید تذکر کرن زی خدا ست گھن شریف تاون کی بی پانچ وقت نماز پڑھن بی گھس آ رمضان چ روز تاون زکات تو حج یس مز تذکر زن بنیادی اہم رکن یت زن بنی السلام علیہ خمس اسلام بنیاد پانچن چیزن پہ تر مزو تری چیزوں علاوہ حاجی تیو تو زکات تیو مگر یہ عمومی لحاظ تک چیز تقریباً پریت کنس انسان امیر یا بیمار یا کہ مرد یا مستورات تمس پہ تر چیز لازمی عمومی لحاظ مگر امہ علاوہ اگر کنس انسان خصوصی طور زکات فرض گھن تس زکات کیا کر ادا کنس انسان اگر حج تہ فرض گھن تس حج کیا کر بہرحال یہ حدیث شریف تعلق تاون گناہ صغیرہ تم سی گھن گناہ صغیرہ معاف البتہ اللہ تبار تعالیٰ پہ پانس سو اگر کس گناہ کبیرہ تہ معاف کر تمس کس ہے ورنہ سچ اتھارٹی یغفر لمن یشاء سہ مغفرت کر یس یس تہ وعنہ انہ سأل النبی صلی اللہ علیہ وسلم عن افضل الایمان قال ان تحب للہ وتبغض للہ وتعمل للہ وتعمل لسانک فی ذکر اللہ قال وماذا يا رسول الله صلى الله عليه وسلم قال وان تحب للناس ما تحب لنفسك وتكره لهم ما تكره لنفسك رواه احمد وعنه ما نيغي هي حضرت معاذ بن جبل شي روایت کر کیا روایت کرن ان سوال النبي انس کر سوال پیغمبر صاحب صلى الله عليه وسلم ان افضل الايمان افضل ایمان افضل ایمان کو ساش قال نبی رحمت صلی اللہ علیہ وسلم ارشاد افضل ایمان چھ ان تحب لله ژ کر محبت کنس خدا سندی خطر و تب غزہ للہ بی اگر کنس بغض تھائک
سُہ تھایہِ کٔنٛدۍ خٲطرٕ اللہ تعالیٰ سٕنٛدی خٲطرٕ. وَ تَعْمَلُوا لِسَانَكَ فِي لِسَانُكَ فِي ذِكْرِ اللّٰه, بیٚیہِ آسہِ چٲنۍ زٮ۪و کامہِ لٔگِتھ اللہ تعالیٰ سٕنٛدِس ذِکرَس منٛز, اللہ تعالیٰ سٕنٛدِس یادَس منٛز آسہِ لٔگِتھ. یِم ترٛےٚ چیٖز فرمٲیِو. قالا وَما دا یا رسول اللہ, تٔمۍ کوٚر عرض ماز بن جبل رضی اللہ تعالیٰ عنہ, بیٚیہِ کیٛاہ حظ چھےٚ عبدالعلی ایمان؟ قالا وَن تُحِبَّ لِلنَّاس مَا تُحِبُّ لِنَفْسِكَ وَتَكْرَهُ لَهُم مَا تَكْرَهُ لِنَفْسِكَ, ژٕ کَرَکھ لُکَن خٲطرٕ تی پَسنٛد یُس زَن ژےٚ پنٛنہِ خٲطرٕ آسہِ یی پَسنٛد, لُکَن ہِنٛدِ خٲطرٕ کَرَکھ ژٕ تی ناپَسنٛد یُس زَن ژےٚ پنٛنہِ خٲطرٕ کیٛاہ کَرَکھ ناپَسنٛد. یَتھ منٛز چھُ گۄڈنِکُے چیٖز عبدالعلیٖمان. عبدالعلیٖمان کُس چیٖز چھُ؟ اَتھ مُتعلِق کٔرِکھ ترٛےٚ کَتھا عرض. اَکھ گوٚو, اگر کٲنٛسہِ ہِنٛدۍ محبت تھاوو اَتھ گژھِ بُنیاد آسٕنۍ اللہ تعالیٰ سٕنٛز, اللہ تعالیٰ سٕنٛز ذات آسہِ. دُنیا اغرازو موٗجوٗب تھاوو نہٕ محبت کینٛہہ, وۄنۍ تھاوو ماجہِ سۭتۍ محبت ییٚمہِ موٗجوٗب سۄ چھِ مےٚ موج, مگر تَتھ منٛز چھِ نظریا یِہوٚے, بہٕ چھُس اَوَے أمِس سۭتۍ محبت تھاوان, مےٚ چھُ خۄدایَن ووٚنمُت ژٕ تھاو ماجہِ سۭتۍ محبت, خانٛدارنہِ سۭتۍ تھایہِ اِنسان محبت, اَمہِ لِحاظ تھایہِ سُہ زِ مےٚ ہَسا چھُ اللہ تعالیٰ خانٛدارَس سۭتۍ کیٛاہ کٔرِتھ محبت, بٔچی سۭتۍ کَرٕ بہٕ محبت, مےٚ ہَسا چھُ اللہ تعالیٰ بٔچی سۭتۍ کَرٕ محبت, بَچَس سۭتۍ کَرٕ بہٕ محبت, مےٚ چھُ اللہ تعالیٰ ووٚنمُت بَچَس سۭتۍ کیٛاہ کَرٕ محبت, باقٕے مُسلمانَس سۭتۍ کَرٕ بہٕ محبت. اَتھ گژھِ سارسٕے سۭتۍ نظریا آسٕنۍ, نِگاہ آسٕنۍ یِہوٚے, یہِ چھُس بہٕ اَوَے کَران یہِ چھُ مےٚ کۄنٛد حُکُم. سُے گوٚو, ژٕ ہَسا کَرَکھ کٲنٛسہِ تہِ سٕنٛدۍ محبت, سُہ کَرِ کٲنٛسہِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ خٲطرٕ. بیٚیہِ ییٚمہِ ساتہٕ ژٕ بوگُس کٲنٛسہِ سۭتۍ تھاوَکھ, سُہ تھایہِ کٲنٛسہِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ. مےٚ اگر کُنہِ کامہِ سۭتۍ بوگُس چھُ ٹھیٖک, مےٚ چھُ کُنہِ بُرٲیی سۭتۍ بوگُس, اَتھ سۭتۍ چھُ مےٚ اَوَے بوگُس, خۄدا صٲبَن چھُ دوٚپمُت یہِ چھے بُرٲیی, اَتھ سۭتۍ مےٚ تھاو ژٕ محبت, اَوَے چھُم بوگُس. بیٚیہِ کٲنٛسہِ سۭتۍ تہِ اگر مےٚ وقتی طور کانٛہہ بوگُس چھُ, اَتھ منٛز گژھِ مےٚ آسُن نظریا یِہوٚے زِ اگر مےٚ اللہ تبارک تعالیٰ چھُ فرمان أمِس تھاو بوگُس, تیٚلے تھاو بہٕ بوگُس, اگر سُہ مےٚ فرمان چھُ کیٚنٛہہ تیٚلہِ تھاو نہٕ بہٕ بوگُس کیٚنٛہہ, تیٚلہِ تھاو نہٕ بوگُس. اَتھ منٛز گژھِ أمِس اِنسانَس دُنیا اغراض, ہمساے لڑٲے گٔے, تَتھ پٮ۪ٹھ روزِ پَتہٕ کیٚنٛہہ نہٕ ژٕ ہسا تہٕ بوگُس, نہ نہ نہ, برادٔری منٛز گوٚو کیٚنٛہہ اَنبَن, کیٚنٛہہ مَلال دٲری, تَتھ منٛز تھاوو پَتہٕ, تہِ گژھِ نہٕ تَتھ بُنیادَس پٮ۪ٹھ گژھِ نہٕ اکھ اِنسان یہِ چیٖز کَرُن کیٚنٛہہ, یہِ چیٖز کَرِ نہٕ. اَوَے چھُ آمُت, اگر پانہٕ ؤنۍ مَلال دٲری گژھِو, کانٛہہ چیٖز گژھِو, ترٛٮ۪ن دۄہَن علاوٕ نہ سا چھُنہٕ کَتھ ترٛاونُک اِجازت, گوٚژھ اِنسان گۄڈَے ترٛاوُن, أکِس دۄہَس تہِ گوٚژھ نہٕ ترٛاوُن, گٲنٛٹَس تہِ گوٚژھ ترٛاوُن, مگر یہِ چھُ اللہ تعالیٰ سُنٛد فضل رحمت, تٔمۍ کٔر سانہِ مِزاجِچ رعایت, تٔمۍ فرمو اَسہِ ترٛٮ۪ن دۄہَن تام, ترٛیٚیو دۄہ علاوٕ ہیٚکِو نہٕ پَتہٕ کَتھ ترٛٲیِتھ, ترٛٮ۪ن دۄہَن تام چھُ اِجازت, یہِ نہٕ کیٚنٛہہ حُکُم چھُ تُہۍ ترٛٲیِو کَتھ تہِ چھُنہٕ کیٚنٛہہ, اَلبتہ اِنسان سٕنٛدِ فِطرت کوٚرُکھ لِحاظ, اِنسان ییٚلہِ وٕنۍ کَرِ کٲنٛسہِ سۭتۍ ژٕ یہِ لَڑٲے کَرِ, أمِس ییٚلہِ گَوٲیی سۭتی گوٚو أمِس سۭتۍ کَر ژٕ کَتھ, أہٕنٛدِ مِزاج تھٲو رِہا, ؤژھنَس ترٛٮ۪ن دۄہَن ٹٮ۪نشَن, گژھنَس تھوڑا بہت تفاوُت, مگر تَمہِ پَتہٕ چھُس پَتہٕ اِجازت. مگر اَفسوٗس مقام چھُ, اَسہِ چھُ ترٛٮ۪ن ترٛٮ۪ن ؤرۍ یَن روزان, دَہَن دَہَن ؤرۍیَن روزان پانہٕ ؤنۍ خِلاف, کَتھٕے چھِنہٕ آسان کَران رِشتہٕ دارَس سۭتۍ, ہَمسایَس سۭتۍ, پِتاہَس, یارَس, دوستَس سۭتۍ, شیرِس چھُنہٕ اِجازت دِوان. بوگُس ییٚلہِ تھاوو, سُہ کَنہِ خٲطرٕ تھاوو اللہ تعالیٰ سٕنٛدِ خٲطرٕ. بیٚیہِ فرمو ترٛیِم چیٖز, چٲنۍ زَبان ہَسا گژھِ ہمیشہِ آسٕنۍ کَتھ کامہِ لٔگِتھ اللہ تعالیٰ سٕنٛز یادٕ, اللہ تعالیٰ سٕنٛز, کیٛازِ زَبان ییٚلہِ اِنسانَس تَر روزِ اللہ تعالیٰ سٕنٛز یادٕ سۭتۍ, یہِ بَچہِ بے شُمار گۄناہو, یہِ زَبان سۭتی چھَنہٕ خاموش روزان واجِنۍ, خاموش تھاوُن چھِ واریاہ مُشکِل. اَوَے اوس حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ, أمِس زَبٲنۍ خاموش تھاونہٕ خٲطرٕ کَنہِ پھوٚل اَکھ, روڑِ پھوٚل اَکھ تُلان, سُہ کَتھ منٛز اوس تھاوُن, ٲسَس منٛز, بَس پَکُن اوس تٔمِس, أمِس ٲس نہ یہِ یاد پَہَن, سُہ اوس تَتھ پٮ۪ٹھ تھاوان دَباو, یہِ ٲس نہٕ کَتھٕ پَتہٕ کَران کِہیٖنۍ, کیٛازِ یہِ گٔژھ نہٕ کَتھٕ کَرٕنۍ کیٚنٛہہ, کیٛازِ صاحب صٲبَن کوٚر نہ عرض پٔتمہِ, مےٚ وَنیو سُہ چیٖز یُس زَن مےٚ پَتہٕ پیٚیہِ ہا نہٕ کٲنٛسہِ پٮ۪ٹھ, حضوٗر صٲبَن کٔر پَنٕنۍ زَبانہِ وَن نٮ۪بَر, کٔر کیٚنٛہہ تھپھ, دوٚپُکھ یَتھ کَر سا پَنٕنۍ حِفاظت کَر ژٕ, کیٛاہ یہِ زَبان سۄ یہِ واتان اِنسانَس واریاہَن تھدٮ۪ن مقاماتَن تہِ, اور یہِ زَبان سۄ یہِ واتان أمِس اِنسانَس اَسفَلَس صافیٖنَس, واتان سا کِنہٕ, اَمے زَبٲنۍ سۭتۍ چھِ کٔلمہٕ تہِ پَران, اَمے زَبٲنۍ سۭتۍ ہیٚکہِ کُفُر تہِ کٔرِتھ, یِتھَے پٲٹھۍ اَمے زَبٲنۍ سۭتۍ چھِ نِکاح تہِ کَران, اَمے زَبٲنۍ سۭتۍ ہیٚکہِ طلاق تہِ دِتھ, ییٖژاہ خطرناک چھِ زَبان. اَوَے فرمٲے گژھِ ہمیشہِ تھاوٕنۍ ذِکرَس, ییٚلہِ ہمیشہِ وۄنۍ روٗز لا الہ الا اللہ, سُبحان اللہ, الحمدُاللہ, استغفراللہ, دروٗد شریٖف, اللہ تعالیٰ سٕنٛدِ یادَس منٛز, قۄران شریٖف تِلاوتَس منٛز روٗد, أمِس چھِنہٕ موقعہٕ باقٕے بَکواس کَرنَس کیٚنٛہہ, باقٕے بَکواس کَرنَس چھِنہٕ موقعہٕ کیٚنٛہہ. گوٚو ییٚمہِ اِنسانَن یِم ترٛےٚ کَتھ کَرِ, محبت کوٚرُن خۄدا صٲبنٕے خٲطرٕ, بوگُس تھوٚوُن خۄدا صٲبنٕے خٲطرٕ, پَنٕنۍ زَبان تھٲوٕن آوُر اللہ تعالیٰ سٕنٛدِ یادَس منٛز, تِمَن یہِ ہَسا گوٚو عبدالعلیٖمان, یہِ چھِ علامت أمِس اِنسانَس چھِ ایٖمانُک اَفضَلُک مقام ہَسا چھُ أمِس حٲصِل. حضرت معاذ بن جبلَن کوٚر عرض, بیٚیہِ کیٛاہ حظ چھُ؟ فرموس, ژٕ کَر سا لُکَن خٲطرٕ تی پَسنٛد یہِ ژٕ پنٛنہِ خٲطرٕ پَسنٛد چھُ کَران, لُکَن خٲطرٕ کَر تی ناپَسنٛد یہِ ژٕ پنٛنہِ خٲطرٕ کیٛاہ چھُ کَران. ییٚلہِ أسۍ وٕچھو سورُے اِسلام تہٕ دیٖن یُس چھُ اَسہِ, اَتھ چھِ أسۍ کَران ژور حِصہٕ, ژورو حِصو منٛز چھِ عبادات اَکھ حِصہٕ, عبادات کیٛاہ چھِ؟ نٮ۪ماز, روزٕ, زکات, حج, یہِ چھِ اَکھ حِصہٕ, باقٕے چھِ معاملات چھِ ترٛےٚ حِصہٕ, معاملات کیٛاہ چھِ؟ ترٛےٚ حِصہٕ, گوٚو 50% چھِ عبادتَن سۭتۍ تعلُق تھاوُن, 75% چھِ کَتھ سۭتۍ تعلُق تھاوُن, معاملات, یوٗتاہ چھِ معاملات واریاہ زیادٕ اہم, یوٗتاہ چھِ واریاہ, بعض دَپان اِنسان عبادات اگر سارنٕے آسنَس, اَصٕل آسہِ بہتریٖن تقوا, پرہیزگٲری, خُشوٗ غُزوٗ,
ریاکٲری آسہِ پا خلوٗص سان آسہِ عبادت کران پتہٕ گژھِ یہِ قبوٗل تہِ. بعض دفعہ اگر نہٕ معاملات آسن سیوٚد کینٛہہ تِم چھِ انان کتھ سہلاب, تِم چھِ یِمن عباداتن تہِ سہلاب, تِم چھِ یِمن تہِ کران ختم. مثلاً لیکھ ٲسٕن کٲنٛسہِ کٔرمٕژ, چپات ٲسٕن کٲنٛسہِ ترٛٲومٕژ, کٲنٛسہِ ہُنٛد حق اوسُن کھیوٚمُت, کٲنٛسہِ ہٕنٛز غٲبت ٲسٕن کٔرمٕژ, کٲنٛسہِ ٲسٕن ستٲومٕژ, ییٚلہِ یہِ مَرِ أمِس آسہِ سٲرٕے عبادت قبوٗل. ہاں غٲبتہٕ وول نی پَنٕنۍ ہن, یِم چپات لگوُن سُہ نی پَنٕنۍ ہن, أمِس حق اوس سُہ نی پَنٕنۍ ہن, اکھ وقت واتہِ أمِس روزِ نہٕ عبادت أتی, پَتہٕ یِن ہُمَن یہِ گۄناہ تُلنہٕ. أمِس پٮ۪ٹھ کیاہ یِن؟ گوٚو معاملات چھِ یوٗتاہ, اگر نہٕ معاملات دُرُست آسن یِم چھِ ہُمَن تہِ زوال ہٮ۪کان أسۍ کٕمَن عباداتن تہِ اَنن ہُم زوال. اَوَے چھِ شریعتس منٛز عبادات اکھ حِصہٕ, ترٛےٚ حِصہٕ چھِ کٕم معاملات چھِ ترٛےٚ حِصہٕ. یہِ چھُ معاملاتن سۭتۍ چیٖزَس سۭتۍ تعلُق تھاوان. ییٚلہِ ژٕ پَنٕنہِ خٲطرٕ کانٛہہ چیٖز آسہِ پَسنٛد کَران تی گژھِ پَنٕنِس بیٚیہِ بٲے سٕنٛدِ خٲطرٕ. گوٚو معاملات کیاہ روزان دُرُست؟ بہٕ چھُس یَژھان مےٚ گوٚژھ نَفع یُن. یہِ چھُم وۄنۍ خٔریٖدار, أمِس کیاہ گژھٕ بہٕ یَژھُن؟ أمِس گژھِ کیاہ یُن؟ نہ أمِس گژھِ نیرُن, مےٚ گژھِ یُن. خٔریٖدار چھُ یَژھان مےٚ گوٚژھ بَچُن کیٚنٛہہ, مگر ییٚلہِ دُکاندارَس گوٚو أمِس کیٛاہ چھُ سٕنٛدِ خٲطرٕ یَژھان؟ تٔمِس تہِ گژھِ سُہ دَپان نہ بہٕ نِمہٕ ہَس مولَس پٮ۪ٹھٕے, تَتھ تہِ والہَس رۄپَے. اس لیے ییٚلہِ یِم چیٖز أسۍ تھاوو تُہۍ چھِ معاملات کیاہ گژھن اَسہِ دُرُست. اس لیے پَنٕنہِ خٲطرٕ ژٕ پَسنٛد کَرکھ تہِ کٔرۍ زِ بیٚیہِ سٕنٛدِ خٲطرٕ پَسنٛد, پَنٕنہِ خٲطرٕ نافَس کَتھ تہِ کٔرۍ زِ. بہٕ چھُس یَژھان مےٚ گوٚژھ نہٕ گاٹہٕ گژھُن کیٚنٛہہ. مےٚ چھُ یہِ سونٛچُن, مےٚ چھُ دُکاندار برونٛہہ, بہٕ چھُس أمِس ہٮ۪وان, أمِس بِچارَس گوٚژھ نہٕ گاٹہٕ گژھُن. تٔمۍ دوٚپ ہے مےٚ حظ چھِ یَتھ گاٹہٕ, اَگر ژٕ وۄنۍ دِکھ نہٕ کیٚنٛہہ مَگر مےٚ حظ چھِ یَتھ گاٹہٕ. نہ نہ تُہۍ تُلِو رۄپیہِ, دَپَس رَٹ سَن گٔے نَفٕچ رۄپیہِ دہ. اور دُکاندار سونٛچُن مےٚ گوٚژھ نہٕ گاٹہٕ گژھُن کِہیٖنۍ, تٔمِس سونٛچُن ییٚمِس بہٕ ہٮ۪وُن چھُ أمِس تہِ گوٚژھ نہٕ گاٹہٕ بِچارَس گژھُن. ییٚلہِ أسۍ یہِ چھِ اَتھ چیٖزَس اَتھ شے سۄنتَس پٮ۪ٹھ حضوٗرَن یَتھ اِرشاد عمل کَرو, تُہۍ وٕچھِو معاملات کیاہ گژھن دُرُست سٲنۍ, یَتھ کیاہ چھِ وَنان پانہٕ ؤنۍ باہمی زندگی کیاہ بَنہِ, یہِ بَنہِ سکوٗن واجٮ۪ن زندگی. پرٛٮ۪تھ کانٛہہ اِنسانَس مِلہِ عمل. اللہ تبارک تعالیٰ دِنۍ عمل کَرُن توفیٖق.